ہَچھو بَچو، السلام علیکُم۔ آز پَرو أسۍ سٔتمہِ جمٲژ ہُنٛد بیٛاکھ سبق، پٕلاسٹِک۔ وٕچھ سا، تۄہہِ چھُ پَتہ، پٕلاسٹِک چھُ وٕنکیٚنَس سانہِ دۄہ دِش زِندگی ہُنٛد بَنیومُت اَکھ حِصہٕ اَکھ۔ أسۍ چھِ صُبحٲے وۄتھان، گۄڈَے چھِ أسۍ پٕلاسٹِک بُرشہٕ سۭتۍ کَران دَنٛد صاف، سرٛان چھِ کَران، آب چھِ رَٹان پٕلاسٹِک بالٹیٖنَن منٛز۔ گوٚو، پرٛٮ۪تھ کانٛہہ، تُہۍ وٕچھِو گَرَس منٛز أنٛدۍ پٔکۍ کۭتیٛاہ پٕلاسٹِک چیٖز چھِ أسۍ استعمال کَران۔ أسۍ چھِ ٹٔرلیٖنٕکۍ تہٕ نایلانٕکۍ پَلو تہِ لاگان۔ سانٮ۪ن سۄلہَرٮ۪ن، سۄلہَرِ گٔے مکان سٲنۍ، یِمَن منٛز چھِ پٕلاسٹِکو بانو جاے رٔٹمٕژ۔ یا أسۍ چھِ پٕلاسٹِک کھۄربان لاگان، کھۄربان گوٚو بوٗٹھ چھِ أسۍ لاگان، چَپنہِ چھِ پٕلاسٹِک لاگان۔ یِم موٹر گاڑِ، بَسہٕ چھِ، یِمَن منٛز چھُ اورٕ یورٕ گژھان، تِمَن ہٕنٛدۍ واریاہ تان، واریاہ چیٖز چھِ تِمَن پٕلاسٹِکٕکۍ بَنیمٕتۍ۔ بازرٕ یہِ کینٛژھا تہِ أسۍ اَنو، تہِ چھِ أسۍ پٕلاسٹِک ٹھیلَن منٛز اَنان۔ تہٕ یہِ پٕلاسٹِک چھُ رنٛگہٕ رنٛگہٕ کامٮ۪ن منٛز یِوان ورتاونہٕ، ورتاونہٕ گوٚو استعمال کرنہٕ۔ دَپان، پٕلاسٹِکُک موٗلہٕ مواد چھُ پیٹرولیم تہٕ قۄدرٔتی گیسو نِش حٲصِل یِوان کرنہٕ۔ یِم چیٖز چھِ قۄدرَتَن بَنٲومٕتۍ۔ اَما پوٚز، پٕلاسٹِک بَنوو اَسہِ اِنسانو۔ پٕلاسٹِکَس بَنٲومٕتۍ چیٖز چھِ خۄشوٕنۍ آسان، صاف تہٕ سرٛوگۍ۔ سرٛوگۍ کیٛاہ گوٚو؟ کَم قۭمتَس چھِ یِوان اَسہِ یِم، کَمنٕے پونٛسَن۔ یِم چھِ لُطۍ آسان تہٕ بیٚیہِ چھِ پایدار۔ پایدار گوٚو دٔرۍ چھِ آسان، مضبوٗط چھِ آسان۔ دَپان، یہِ ہسا چھُ پوٚز، اِنسان چھُ قۄدرٔتی ؤسیٖلہٕ کامہِ لٲگِتھ تِم ختم کرنَس کُن لوٚگمُت۔ یِم اَسہِ قۄدرَتَن ؤسیٖلہٕ ٲسۍ دِتمٕتۍ، أسۍ چھِ تِم لٔگمٕتۍ ختم کرنَس کُن۔ اگر یِم قۄدرٔتی ؤسیٖلہٕ مۄکلَن تہٕ یِم پاتھَن نہٕ، یِم وۄتھَن نہٕ دُبارٕ کینٛہہ، یِہُنٛد چھُ نامُمکِن۔ مِثالے، قۄدرٔتی ؤسیٖلہٕ چھِ اَسہِ جنٛگل چھِ، زٔمیٖن تَل نیرَن وول میٚژِ تیٖل، شِستٕر، ترٛام، کولہٕ ژِنۍ، پٕلاسٹِک چیٖز، یِم قۄدرٔتی ؤسیٖلَن پٮ۪ٹھ دَباو کَم کران۔ پٕلاسٹِک چیٖز چھِ یِمَن قۄدرٔتی ؤسیٖلَن پٮ۪ٹھ دَباو کَم کَران۔ اَما پوٚز، پٕلاسٹِک چھُ دۄہ کھۄتہٕ دۄہ کُل عالمہٕ خٲطرٕ پریشٲنی پٲدٕ کَران۔ بہٕ چھَس تۄہہِ بار بار وَنان، عالم گوٚو دُنیا۔ دَپان، سارے دُنیا خٲطرٕ ہسا چھُ یہِ پٕلاسٹِک پریشٲنی پٲدٕ کَران۔ کیٛازِ چھُ کَران پریشٲنی پٲدٕ؟ تِکیٛازِ نہ چھُ یہِ زٔمیٖنَس منٛز گَلان تہٕ نہ چھُ ہۄژان تہٕ نہ چھُ میٚژِ سۭتۍ شرٛپان۔ یہِ چھُ یِتھَے پٲٹھۍ روزان۔ دَپان، أسۍ ہسا چھِ بازرٕ پٕلاسٹِک چیٖز مٔلۍ ہٮ۪وان، مٔلۍ ہٮ۪تھ چھِ خۄشوٕنٮ۪ن پٕلاسٹِک تہٕ پالتھیٖن ٹھیلَن منٛز گَرٕ واتناوان۔ دَپان، تۄہہِ آسیو وٕچھمُت زِ پَتہٕ چھِ أسۍ یِم ٹھیلہٕ دٲرِتھ دِوان۔ گَرو منٛز نیرَن وول ژھۄٹھ، ہُریومُت کھٮ۪ن چٮ۪ن، پَلو زَچہِ، ژاریُن۔ ژاریُن کیٛاہ گوٚو؟ ژٲریُن۔ ژٲریُن کیٛاہ گوٚو؟ أسۍ چھِنہ سبزی ژارو، تَتھ چھُ سُہ نیران ژھۄٹھ وۄٹھ، ہاکھ ژارو، گَنٛڈٕ ژارو، مۄنٛجہِ ژارو یا شِستٕر کھَنٛجہِ، پٕلاسٹِک چیٖز چھِ أسۍ دِوان نٮ۪بَر دٲرِتھ۔ دَپان، سٲری چیٖز چھِ گَلان تہٕ ہۄژان، میٚژِ منٛز شرٛپان، مگر شِستٕر کھَنٛجَن چھِ لَگان کھَے۔ دَپان، مگر یُس ہسا یہِ پٕلاسٹِک چھُ، یہِ نہ چھُ گَلان تہٕ نہ چھُ میٚژِ منٛز گَلان تہٕ نہ چھُ ہۄژان۔ تِم چھِنہٕ دَزان تہِ سَہَل سَہَل، نہ چھُ یہِ دَزان سَہَل سَہَل۔ اگر زالو، تیٚلہِ چھُ تیوٗت یِم دٕہ پٲدٕ کَران، یُس أنٛدۍ پٔکِس منٛز روزَن واجنٮ۪ن زُو زٲژَن ہٕنٛدِ خٲطرٕ سٮ۪ٹھاہ مُضِر چھُ۔ ییٚلہِ أسۍ یِم پٕلاسٹِک موم جام، یِم پٕلاسٹِک چیٖز زالان چھِ، یِم چھِ سٲنۍ ماحول، سون اوٚنٛد پوٚک واریاہ خراب کَران۔ یِم موم جام ٹھیلہٕ چھِ أسۍ کۄلَن منٛز دِوان دٲرِتھ، یہِ چھُ آبَس ٹھوٚر کَران، تھوٚپ کَران۔ تہٕ بیٚیہِ ہسا چھُ یہِ، یُس یہِ زٔمیٖن چھُ، یہِ چھُ اَتھ بےٚ بَو بَناوان۔ اَتھ منٛز بےٚ بَو کیٛاہ گوٚو؟ اَتھ منٛز چھُنہٕ کانٛہہ فصلٕے پَتہٕ وۄپدان۔ یہِ چھُ بنجر اَتھ بَناوان، پھانٛٹھ بَناوان۔ یَتھ یَتھ جاے آب رُکاوان چھِ، تَتہِ چھِ مَچھِ تہٕ مٔہۍ گژھان پٲدٕ، یِم بٮ۪مارِ چھِ پھٲلاوان۔ وٕچھ سا، وۄنۍ اگر ییٚتنَس أسۍ ترٛاوو یِم أسۍ کۄلَن منٛز، نالٮ۪ن منٛز، ڈرٛینَن منٛز، یِم چھِ کَران تھوٚپ۔ قُدرٔتی ییٚلہِ تھوٚپ آو آبَس، آب کوٚت گژھِ؟ یہِ روزِ أکسٕے جایہِ جمع۔ نتیٖجہٕ چھُ یہِ نیران، اَتھ منٛز چھِ مٔہۍ گژھان پٲدٕ تہٕ یِم چھِ پَتہٕ بٮ۪مارِ پھٲلاوان۔ دَپان، اگر ہسا یِم موم جام ٹھیلہٕ چھِ چاروایہِ ہٕنٛدِ باپَتھ ہسا چھُ یِم موت، کیٛازِ تِم چھِ بے خبری منٛز بِچٲرۍ نٮ۪نٛگلاوان۔ تِمَن چھُ باسان، یہِ چھُ کیٛاہ تام کھٮ۪نہٕ چیٖزٕے۔ شِکمَس منٛز، شِکَم گوٚو یَڈ، یٔڈ منٛز وٲتِتھ ییٚلہِ نہٕ شرٛپٲنی چھُکھ تہٕ چھِ بِچٲرۍ مَران۔ دَپان، اَسہِ ہسا پَزِ پالتھیٖن لِفافَن تہٕ ٹھیلَن ہُنٛد ورتاو کَم کَرُن، ختم کَرُن۔ ورتاو گوٚو استعمال۔ پَنُن اوٚنٛد پوٚک اولوٗدگی نِش مُچھِ تھاوُن۔ مُچھِ تھاوُن کیٛاہ گوٚو؟ بَچاوُن۔ تَمہِ باپَتھ ہسا پَزَن اَسہِ کَپرُ ٹھیلہٕ اِستعمال کَرٕنۍ، کاغذ لِفاف تہٕ پَٹسَن بۄہرٮ۪ن ہٕنٛدِس وَرتاوَس پٮ۪ٹھ زور دیُن۔ دَپان اَسہِ ہسا اگر پَنُن اوٚنٛد پوٚک چھُ بَچاوُن، پَنُن ماحول چھُ بَچاوُن، تہٕ اَسہِ ہسا پَزِ پالتھیٖنُک اِستعمال کَرُن بِلکُل ختم۔ ٹاٹھیو بَچو، اِنشاء اللہ پَگاہ کَرو أسۍ اَمہِ سبقٕکۍ سوال جواب۔